حضرت جریر بن عبداللہ رضی اللہ تعالیٰ عنہ، یِم چھِ بیان کران، بایعت رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ کٔر بیعت۔ کیٛاہ کٔرٕم؟ حضرت نبی کریم صلی اللہ علیہ وسلم دستِ مبارکس پٮ۪ٹھ۔ کتھ متعلق؟ علی اقام الصلاۃ۔ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس تۄہہِ سۭتۍ وعدٕ کران، بہٕ ہسا کرٕ نمازن ہٕنٛز پابندی، بہٕ ہسا کرٕ نمازن ہٕنٛز۔ اور چھُ قرآن تہِ ونان، قرآنس منٛز ییٚتٮ۪س نمازِ ہُنٛد تذکر چھُ آسان، تتہِ چھِ ونان اقام الصلاۃ، اقامت آو۔ تتہِ آو نہٕ اداء الصلاۃ کینٛہہ، لفظ اقامت آو۔ یتھ مفسرین ونان، اقامت مطلب گوٚو ییٚلہِ مسلمانس نماز پرٕنۍ چھِ، یہِ گوٚژھ پتہٕ نماز پرٕنۍ تمہِ طریٖقہٕ سان یُس طریٖقہٕ ہیٚچھنو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚژھ سنتٕکۍ خیالات تھاوُن اتھ منٛز، رعایت کرٕنۍ۔ یہِ گوٚژھ آدابُک خیال تھاوُن۔ یہِ گوٚژھ بڑٕ ادبہٕ سان، آرام سان، اطمینان سان نماز ادا کرٕنۍ۔ و ایتاء الزکاۃ، بیٚیہِ ہسا کرُن بیعت زکوٰۃ ادا کرنہٕ خٲطرٕ، کہِ اگر بہٕ مالدار بنیوس، ییٚمہِ وِزِ تہِ مےٚ نِش مال جمع گژھِ، مالس پٮ۪ٹھ ییٚلہِ مےٚ زکوٰتُک وقت واتہِ، بہٕ ہسا کرٕ یہِ پنُن زکوٰۃ مالُک ادا، یہِ واتناو بہٕ حقدارن تام۔ اور امِچ تعلیٖم دِژٕکھ اُمت محمدی صلی اللہ علیہ وسلمس، أکِس مالدار انسانس، ییٚمِس نِش مال یوٗت چھُ جمع گوٚمُت کہِ أمِس چھِ زکوٰۃ دِنۍ، انی ہاو أمِس چھِ زکوٰۃ ادا، اگر نہٕ کٔرٕن، یہِ چھُ یُتُے مُجرِم، یوٗتاہ بوٚڑ مُجرِم اکھ تارکِ صلات چھُ آسان، نماز ترک کرن وول چھُ آسان۔ اور یِتھ پٲٹھۍ نماز ترک کرنہٕ سۭتۍ کُنہِ وِزِ اللہ تعالیٰ سٕنٛدِ طرفہٕ أمِس قہر تکلیف چھُ واتان، سُہ تکلیف چھُ واتان زکوٰۃ نہ دِنہٕ پٮ۪ٹھ۔ لہذا یِم صاحبِ ثروت چھِ، مالدار چھِ، امیر حضرات چھِ، یِمن چھُ خیال تھاوُن، ییٚتٮ۪س بہٕ نماز چھُس ادا کران، تتٮ۪س چھُ مےٚ پٮ۪ٹھ ضروٗری سپدان بہٕ کرٕ مالہٕ منٛز زکوٰۃ تہِ۔ جریر بن عبداللہ رضی اللہ تعالیٰ عنہ بیان کران، والنصح لکل مسلم، اور مےٚ ہسا کٔر بیعت یتھ کتھِ پٮ۪ٹھ، بہٕ کرٕ ہر أکِس مسلمانس سۭتۍ خیر خواہی ہُنٛد معاملہٕ۔ کہِ أمِس جریر بن عبداللہن ییٚلہِ اکھ وکیٖل بنوو کہِ میانہِ خٲطرٕ ہٮ۪تھ سوٲرۍ مٔلۍ، تٔمۍ ہیوٚت 300 درہمن۔ ییٚلہِ أنِن سوٲرۍ، ہٮ۪نہٕ وول تہِ آو۔ جریر بن عبداللہ ییٚلہِ أمِس سوارِ کُن نظر پیٚیہِ، دوٚپُن مٲلِکس، یہِ لگہِ نہٕ 300 درہم کینٛہہ، بلکہِ یہِ لگہِ 400 درہم۔ چھُکھا تیار کٕننہٕ خٲطرٕ؟ کٕنن وٲلۍ دوٚپ، اہن حظ۔ جریر بن عبداللہ دوٚپُس، نہ، 400 لگہِ نہٕ کینٛہہ، بلکہِ 500 درہم لگہِ۔ مٲلِک چھُ ونان، اہن حظ، بہٕ کٕنن 500 پٮ۪ٹھ۔ جریر بن عبداللہ چھُ بڑاوان ریٹ، یوٚتام 800 درہمن پٮ۪ٹھ ووت جریر بن۔ چھا کانٛہہ آز سُہ نفر یُس ہٮ۪نہٕ وول آسہِ، پتہٕ آسہِ 3000 ہُنٛد آیٹم أمۍ ہیوٚتمُت، کٕنن وول آسہِ مجبوٗر یہِ کٕنہِ 1000 رۄپیس، ہٮ۪نہٕ وول ونہِ أمِس، نہ، یہِ لگہِ نہٕ 1000 کینٛہہ، یہِ لگہِ 3000 رۄپیہِ۔ اگر یہِ کوالٹی آسہِ کٲنٛسہِ، یہِ چھُ سُنت ادا کران۔ یُس طریٖقہٕ اوس حضرت جریر بن عبداللہ رضی اللہ تعالیٰ عنہ سُنٛد، یُس مےٚ بیعت کوٚر حضور صلی اللہ علیہ وسلمس سۭتۍ، مےٚ مشروو نہٕ یہِ زانٛہہ۔ مےٚ وُچھ، یہِ مٲلِک چھُ مجبوٗر شاید 300 رۄپیہِ کٕننہٕ خٲطرٕ، حالانکہ سوٲرۍ لگہِ نہٕ 300 کینٛہہ، بلکہ یہِ لگہِ 800 رۄپیہِ۔ میں نے مالک سے کہا کہ 800 درہم میں اگر بیچنے کے لیے تیار ہو تو میں لینے کے لیے تیار ہوں۔ اور مالک چھُ خوشی سان أمِس 800 درہمن یہِ سوٲرۍ۔ اور یہِ کوٚر بیان انس رضی اللہ تعالیٰ عنہ بیان کران، یہِ بیان کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ تۄہہِ منٛز ہیٚکہِ نہٕ کانٛہہ مومِن توٚتام بٔنِتھ، یوٚتام نہٕ سُہ پسنٛد کرِ پننِس بٲیِس خٲطرٕ تہِ، یہِ پننہِ خٲطرٕ پسنٛد چھُ کران۔ معیار کو دیکھنا ہے۔ پننہِ خٲطرٕ معیار الگ بنوومُت اور بیٚیِس بٲیِس خٲطرٕ بیٛاکھ معیار تھوٚومُت۔ اگر بہٕ یژھان چھُس، بہٕ گوٚژھُس رٮ۪تس منٛز 60,000 رۄپیہِ کماوُن، لچھ رۄپیہِ کماوُن، یہِ گوٚژھ میٲنۍ درد، میٲنۍ فکر، أمِس بٲیِس مُتعلِق تہِ آسُن، یُس مےٚ سۭتۍ اِن ٹچ۔ یہِ کیٛازِ چھُ 10,000 پٮ۪ٹھ؟ یہِ کیٛازِ چھُ 30,000 پٮ۪ٹھ؟ اگر میٲنۍ فِکر چھِ، بہٕ گوٚژھُس لَچھ رۄپیہِ کماوُن، یہِ تہِ گوٚژھ لَچھَس پٮ۪ٹھ واتُن۔ یا اگر بہٕ یژھان چھُس، بہٕ گوٚژھُس آرامٕچ زندگی گُزارُن، عزتٕچ زندگی گُزارُن، یہِ عزتٕچ زندگی ہُنٛد معیار گوٚژھ مےٚ پننِس بٲیِس خٲطرٕ تہِ۔